السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس انسِڈنٹس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ بانڈی پورہس منٛز أکِس کورِ سۭتۍ، ییٚمِس زن نیولی میریڈ ٲس گٔمٕژ، کینٛہہ ٹایم برونٛہہ اوسُکھ أمِس خانٛدر کوٚرمُت۔ یعنی دوستو، أمۍ سٕنٛز موت سپدے آز۔ ٲخِر ریٖزن کیٛاہ چھُ، وجہ کیٛاہ چھُ، ییٚمہِ سۭتۍ یہِ اَسہِ سۭتۍ چھِنہٕ یتھ دُنیاہس پٮ۪ٹھ وٕنکیٚنس کینٛہہ۔ یتھ ویڈیوس منٛز کرو أسۍ اتھ متعلق برونٛہہ کُن کتھ۔ امہِ برونٛہہ چھُو تۄہہِ یِہوٚے رِکویسٹ یِوان کرنہٕ، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ یہِ انسِڈنٹ سپدیو آز ڈسٹرکٹ بانڈی پورہس منٛز۔ اکھ کوٗر، ییٚمِس زن نیولی میریڈ ٲس گٔمٕژ، کینٛہہ ٹایم برونٛہہ اوسُکھ دوستو أمِس خانٛدر کوٚرمُت۔ آز چھِ أمۍ سٕنٛز موت سپدیمٕژ۔ ٲخِر أمۍ سٕنٛز موت کِتھ پٲٹھۍ چھِ سپدیمٕژ؟ یعنی أمِس چھُ ہارٹ اٹیک گوٚمُت اچانک، یعنی دِلُک دورٕ آمُت۔ پتہٕ ٲسٕکھ یہِ نِیر باے ہاسپٹل کٔرمٕژ شفٹ۔ ییٚتہِ ڈاکٹرو کوٚرُکھ ڈِکلیئر کہِ یہِ بیٚنہِ روز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ أمِس بیٚنہِ ہُنٛد ناو چھُ اوسمُت رومی جان۔ أمۍ سٕنٛز ایج چھِ ٲسمٕژ 28 یِیٲرٕز۔ أمِس بیٚنہِ خٲطرٕ کٔرۍزیو مغفرتُک دُعا۔ کینٛہہ ٹایم برونٛہہ چھُ اوسمُت أمِس بیٚنہِ خانٛدر کوٚرمُت۔ یعنی دوستو، أمِس آسن واریاہ بٔڑۍ بٔڑۍ خواب، مگر دوستو، یِژ پھِرِ موت چھِنہ یِوان، تتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ رُکٲیِتھ۔ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ موت ایک ایسی چیز ہے جس کو کوئی روک نہیں سکتا۔ یِژ پھِرِ اللہ تعالیٰ چھُ دِوان حُکُم حضرت عزرائیل علیہ الصلوۃ والسلامس کہِ ژٕ کر فلٲنی شخصس روح قبض، تَمہِ وِزِ ہیٚکہِ نہٕ دوستو تٔمِس کانٛہہ تہِ دُنیاہٕچ شخصیت رُکٲیِتھ۔ باقی چھِ آسان خۄداے سٕنٛدِ طرفہٕ آمتُے، اتھ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ۔ تو ہمیشہ چھِ اَسہِ موتس خٲطرٕ تیار روزُن۔ یعنی دوستو، کُنہِ وِزِ تہِ ہیٚکہِ سٲنۍ روح قبض گٔژھِتھ۔ اَسہِ تہِ چھِ موتس خٲطرٕ تیار روزُن، یعنی پانٛژھ وقت نماز چھِ پرٕنۍ، تِم کامہِ چھِ کرٕنۍ یتھ سون اسلام آسہِ اجازت دِوان، تِم نہٕ کینٛہہ یِم سٲنِس شریعتس خلاف آسن۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت۔ خدا حافظ۔